اَمہِ پَتہٕ چھُ رب العالمین سُنٛد اَسہِ بوٚڑ احسان یُس مےٚ پٔتمہِ جُمعہ عرض کوٚر، اَسہِ کُن کوٚر مبوٗس رۄبہِ کایناتن نعمت عظما، وَنہٕ بہٕ بٔڑ نعمت یَتھ أسۍ وَنان چھِ نعمت عظما، سب سے بڑی نعمت نعمت حضرت رسول اکرم صلی اللہ علیہ وسلم، یَتھ رٮ۪تَس منٛز، یَتھ دۄہَس منٛز تہٕ ییٚمہِ دۄہ یِم آسان، یہِ چھِ پٔزۍ پٲٹھۍ نعمت، مگر اَتھ نعمتَس چھِنہٕ حظ کَرٕنۍ قدر. الم ترى الى الذين بدلوا نعمت الله كفرا، رب ونان اسی قیامت اسلام ینوالن انسانن، اے قیامت اسلام ینوالن انسانو تلا تمن لوکن کن وچھو یمو اتھ نعمتس کر بے قدری، تو شو صرف یتو یاد یاد ابو لابن کر لونڈی آزاد، کیا آپ کو اتنا ہی یاد رہا؟ یعنی سیلیبریشن روزو تا یاد، امپلیمنٹیشن روزو نہ یاد، نبی سٕنٛز سیرت ٲس اِمپلِمینٹ کَرٕنۍ، یہِ ٲس اَسہِ تعمیٖرَس کُن لاگٕنۍ، اَسہِ لٲج نہٕ یہِ تعمیٖرَس کُن کیٚنٛہہ، اَسہِ لٲج یہِ سیلِبریشنَس کُن، تفریٖحَس کُن. ہَتہٕ حظ نبی سُنٛد زایہِ دۄہ چھُ مَناوُن، یۄس نبیَن فرمٲو عیٖد، عیٖد الفطر، عیٖد الضحیٰ، ژٕ چھُکھ گژھان خۄش، کیازِ مےٚ کوٚر ییٚمہِ برونٛٹھ تہِ عرض، بِدعتَن خرافاتَن چھِ باضٲبطہٕ سرکٲری سرپرستی حٲصِل، کیازِ مُسلمان گژھِ نہٕ گژھُن اِمپلِمینٹ گژھِ نہٕ یہِ نبی سٕنٛدۍ قوانین پَنٕنِس پانَس پٮ۪ٹھ کَرُن، تٔمۍ سٕنٛز سیٖرت گژھِ نہٕ اِمپلِمینٹ کَرُن کیٚنٛہہ، یہِ گژھِ سیلِبریٹ کَرُن. لِہذا سیلِبریٹ خٲطرٕ دِمو أسۍ أمِس موقعہٕ، کیاہ دِموس موقعہٕ؟ اَتھ منٛز دِموس موقعہٕ زیادٕ. لِہذا اَگر یۄس نبیَن عیٖد فرمٲو تَتھ گوٚو اَکوے دۄہ چھُٹی، مَتہٕ گوٚو یَتھ گوٚو یۄس یۄس نہٕ نبیَن عیٖد فرمٲو، یۄس سیلِبریشن یۄس چھِ کَرٕنۍ تَتھ دِمووکھ أسۍ کٔژ؟ تَتھ گوٚو فالوِنٛگ فرٛایڈے تہِ، اَگر اَتھ شےٚ دۄہ سَتھ دۄہ تہِ آسن منٛز اکھ جُمعہ تہِ یی، پَتہٕ یُس بیاکھ جُمعہ یی سُہ دِمو یِمن سیلِبریشن خٲطرٕ، کیازِ یِم گژھن نبی سٕنٛدِ اَصلی سیٖرتہٕ نِش دوٗرٕنۍ، یِم گژھن تَمہِ نِش دوٗرٕنۍ. بہٕ وَنہٕ یَتھ اُمَتَس منٛز چھُ ساروی کھۄتہٕ بوٚڑ اِنحراف یہِ گوٚمُت کہِ نبی سٕنٛز سیٖرت، نبی سٕنٛز سۄ دعوت، نبی سٕنٛز تعلیم، اَمہِ نِش پھِرُکھ رُخ یَتھ اُمَتَس، دوٚپہوس نہ یِتھ پٲٹھۍ عیٖسٲے چھِ کَران سیلِبریٹ حضرت عیٖسیٰ سُنٛد زایہِ دۄہ، تُہۍ مُسلمان تہِ کٔرِو تی، ہم آپ کو اس کے لیے زیادہ مواقع فراہم کریں گے. اَمہِ خٲطرٕ اَگر تۄہہِ بَڑٮ۪ن بَڑٮ۪ن ایوانَن منٛز سٲنۍ ایوان آسَن ضوٚرَتھ، یِم چھِ تۄہہِ ضوٚرَتھ، یِم دِمو أسۍ، یِم کَرو فراہم. اَگر تۄہہِ اَمہِ خٲطرٕ چھُٹی چھَو ضوٚرَتھ، وہ بھی ہم دے دیں گے، أسۍ دِمو تۄہہِ اَمہِ خٲطرٕ سورُے موقعہٕ. مگر اَگر تۄہہِ حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم ہِنٛدۍ قوانین، تِہِنٛدۍ اتوار، تِہِنٛدۍ افعال، اگر تۄہہِ تِہُنٛد تِم بَنٲیِو پَنٕنہِ زِندگی ہُنٛد شعار، پھر تُمہارے لیے دُنیا مےٚ کویی جگہ نہیں، تیٚلہِ چھُ تۄہہِ جیل گژھُن، تیٚلہِ چھُ تۄہہِ غۄلام بَنُن. لِہذا بہٕ اوسُس عرض کران میانیو بُزرگو، اَتھ چھُنہٕ کٕہٕنۍ شک، حضرت رسول اکرم صلی اللہ علیہ وسلم آے دُنیاہَس اَندر، پَتہٕ یۄس یِمن اللہ تعالیٰ رِسالت عطا کٔر، از رِسالت در جہاں تکوین ما، از رِسالت دین ما آیین ما، امے نبی سٕنٛدِ امہِ رِسالتہٕ سۭتۍ، نبوت سۭتۍ چھُ سون مقام دُنیاہَس منٛز، چھُنہٕ حظ؟ اَسہِ اگر عزت وقار چھُ، اگر سون وجوٗد چھُ قٲیِم، سُہ کَمہِ سۭتۍ؟ کَمہِ سۭتۍ؟ نبی سٕنٛدِ نبوت سۭتۍ، رِسالتہٕ سۭتۍ. از رِسالت در جہاں تکوین ما، از رِسالت دین ما آیین ما. أمِچ قدر ٲس حضرت فاروق اعظمس رضی اللہ، دَپان نحنُ قومٌ اعاذنا اللہ تعالیٰ بالاسلام، اَسہِ دیُت اللہ تعالیٰ ہن عزت أمِس نبی سٕنٛدۍ سۭتۍ، دیُتُن حظ فمہما ابتغینا العزت بغیرہ، ییٚلہِ ییٚلہِ أسۍ عزت ژھارو بیٚیہِ کُنہِ چیٖزَس منٛز، اذلنا اللہ، تَمہِ وِزِ کَرِ اَسہِ اللہ تعالیٰ ذلیل تہٕ خار. لِہذا اَتھ چھُنہٕ کٕہٕنۍ شک، سون وجوٗد چھُ قٲیِم دُنیاہَس اَندَر نبی سٕنٛدِ رِسالتَس منٛز، مگر یہِ نبی سٕنٛز رِسالت چھا صرف سیلِبریٹی حظ کَرٕنۍ، یہِ چھِ حظ اَسہِ صرف تفریح خٲطرٕ یوت استعمال کَرٕنۍ، اَتھ چھا صرف جلسہٕ تہٕ یِم جلوٗسٕے یٲتۍ کَرٕنۍ، زوٗلٕے یوت کَرُن، کِنہٕ یہِ چھِ پَنٕنہِ زِندگی منٛز اِمپلِمینٹ کَرٕنۍ؟
تلس اے ات چیز اس کن دماغ اس توجہ ابو لابن یگول دس یاد ہتا شنا ابو لابن چنا لونی کر مت آزاد انس تنے کر آزاد خوشی مز مگر اللہ تعالی ون تنسی ونس نا کیا ونس تبت یدا ابی لہب وتب سانی اخنس یہ لونی آزاد کر رود یاد مگر یذرو دی یاد ربن کیز کوٹ تمس بو قیامت استان یوس بو تلاوت سان چ پران کیز تمی خوشی مناو سے خوش گو یعنی لونی تن صرف یوت یوت ون دبن سے باپ تر زوئے کیز امس اوس سو برادر گڑے گزریو مو عبداللہ یوس امس بوئے اوس سود گڑے گزریو مو یہ گو خوش دبن ہے مینس امس بوئے سن ناو رود زند کیز تن زاو فرزن دبن سیون تن یوس خوشی دیاس کر مکازا اس رود یاد رود نس مگر یہ رود نہیں یاد ربن کیز کوٹ تمس مو ہو دبن سا ابو لاب آپ نے تو خوشی منائی کس چیز کی انک مطلب گو تے مون تن محمد بن عبداللہ چینس بوئس عبداللہ عذاب نیچو یہ مون تن مگر یعنی وز پتہ امس ثتی وری عمر مبارک ووت پت کور ربن اعلان ربنی بنو محمد بن عبداللہ ثتی ور دبن ہے ابو لابا وچھی محمد بن عبداللہ یہ شنو سوچ سیدھی بات ہے نا بچو سوچ پر تارا فکر دبن سا ابو لاب ون واضح امس چینس باپ تھرس عمر کس وری ثتی وری سکر تھن آزاد تمز لونڈی تیت گو خوش ست جان وری بڑ رچان دھد تو دان دپن مگر ون تھو اخ چیز یاد اے ابو لہب وچھی محمد بن عبداللہ وچھی محمد رسول اللہ دپان ام تج کن لائنس سوکل مجاز مکہ معظمس اندر تم زمان لگان بازرہ ات پہ یہ مل لگان کھان یتھے پہ سوکل مجاز قاضی سلیمان سلمان منصور پوری رحمت اللہ علیہ تہ چونمت یہ واقعہ پنہ مشہور کتاب رحمت للعالمین مز اور مجھے یہ واقعہ پڑھتے پڑھتے میں طالب علم نس زمانس اندر پورمت میں یاد کتھ پورمت اور تم کس حاشیس مز کیا لوکھمت پتہ قاضی سلمان منصور پوری رحمت اللہ علیہ ان کس حاشیس مز کیا دپان طارق بن عبداللہ چھ بیان کران بہت اک دہ سوکل مجاز مکس اندر اک بازر لگان بچس ات برہ برہ پکان ات اخ شخص غائب بزان اک نہ دنوے کہین اخ شخص برہ برہ پکان بیاکھ پکان پت پت طارق بن عبداللہ دپان بزان اک نہ دنوے اس برہ برہ شخص یہ ونان لوکن یا ایہ الناس قولوا لا الہ اے لوکو تلا پریو لا الہ الا اللہ تفلحو تہ گسو کامیاب دنیا کیا گسو آباد آخرت کیا گسو آباد دپان پت پت وچ مے اخ شخص امس لائن کن یہ شخص وچم لوکن ونان ہو ونان یا ایہ الناس قولوا لا الہ یہ ونان لوکن یا ایہ الناس لا تصدقوه فانه کذاب اے لوکو یہ نا امس زی کات پوز مانیو یا چھو اپز یور بے لائن کن دپان مے کور معلوم مے دپک ہے یہ ونتو مے یم کم زی شخص ات گو معلوم یہ چھ برہ برہ حضرت محمد عربی صلی اللہ علیہ وسلم بچس محمد رسول اللہ پچ ون لوکن پری لا الہ الا اللہ حت پت پت کس کن لایا چمس پانی چچ باب ابو لہب اس لوکن یہ ون لا تصدقوه فانه کذاب